السلام علیکم ورحمت اللہ وبرکاتہ امید چھ سری آسن بھائی ٹھیک سری آسن صحت و سلامت بہت نسوات نے کیا پنس فارمس پیٹ اس میں شریف فارم ایس آر شریف فارم شو تو باہت پنس شریف فارم کہ یہ تھوڑا بہت اس گھر نش دور پہن اسلیے پہ گھر صبح ترن گاس واس ترت پہ چائے وائے چین اور فریش گھت تو ترن واپس شیو فارم تو آج سردی یپر اختاب دن چلو پروردگارس پانس تام ووتس بہ شپ یہ گو شیو فارم میون کرو اوپن اتھ لائٹ وائٹ یلے ام چارج بت کرو بند پاور گھے کرو بند پہ وچو کیا پلانا روز برہ چلو پاور چلان فی الحال ٹائم تہ ووت فی الحال کہن پہ واتن کرو پاور فی الحال بند پہ وچو کیا کرو ان شاء اللہ برہ کن فی الحال گو یہ لاف تہ بند یہ میون پن کمرہ اخ لوکٹی موکٹی کمرہ یہ بہت رات بہت تاؤ بہت اصل پہ کتنا باسان ون میں پور سیٹ اپ کھڑا کرنا تو انشاء اللہ گھس میون سیٹ اپ تہ جلدی کمپلیٹ تو کوشش چلان چلو کرو فی الحال بند تو وچو برہ کن کیا گھس تھی وچو یپ کیا ہپ سورے سون یہ بال بال بند یہ اپ ونل شین تس کف پیمت اپ شین وا تو یہ گو میون شیپ تھوڑا بہت لوکٹی موکٹی شیپ فارم یہ مے بڑھاؤن ان شاء اللہ وار کار تاز مے شوق صحیح شیپ فارم بڑھاؤن تو شیپ رچن تو ان شاء اللہ ہاؤ بہ تہ برہ کن کیا پلان روز کیا کرو کت کم کرو یہ سورے اکی سات سپدان کی وار وار پکناون پیوان چلو پکو برہ وچو کیا پلان آس برہ کن کھ تہ بجے پاور تہ کور بند اندر تو چانپ کٹر چھ ون کھین یم سے گاس ٹکرا اچھے فی الحال یہ تبر رٹان بیس گاسس زور ٹور گیجت تلان تو ٹکرا لوکٹی لوکٹی کران تاز تم سن گاس ضائع گسان کہین یہ سون یپ گاس تو ون تل بہ گاس زور پانچ گیجی تم لوکچی لوکچی تو تم تھو اس ٹکرت پتہ تریش تام اکس دہ بج دمو تم یمن تو پہ وچو تم وز تہ ہاؤ بہ تہ کیا پلانا گھس فی الحال تھو اس گاس ٹکرت ون مے ویڈیو تو بس کن زن ویڈیو تہ تلان تو میون بوئے نبر یہ دیکھے ہمارے شفو ڈاگ یہ دیکھے وہاں سے کوئی کتا آ گیا اس کے پیچھے لگ گیا وہ ایک تو وہ دوسرا تو وہ یہ شفو ڈاگ زبردست ڈاگ زبردست یہ زبردست تاز بہ رات دس نی یمو ٹوٹل آف نندر کرنا راتس خبر کت جانور آو رات کت بہ اک بجے رات پہ اس راتس ہشارے تاز راتس سوران ٹھٹھون آوا کیا آوا پی چھ کس آو تو یہ ہانکل ٹٹنس پہ ریڈی تو بیاکھ شیرنی یہ یلے راتس اکیا آئے سو تہ شیرنی کمان اکیا آئے سو تہ زبردست یت پہ مے یتن شیو فارم بنو تت پہ شکر خدا اس کن کھان جانور آو نی یوکن یہند سی تو رب العالمین چھ حفاظت کرن وول چھ رب العالمین مگر تمہ پتہ چھ کوشش اس کے بچے بھی ہے سند بچ تہ زبردست بچے ایک دو مے نے دیے ادھر ادھر تو اب دو چار رہے وہ اپنے لیے ہیں کیونکہ مجھے سیٹ اپ کہیں اور سٹارٹ کرنا ہے وہاں پہ لگیں گے کیونکہ وہاں پہ تھوڑا بہت پیڑ شیڈ بہت باغ شاغ ہے سائڈ میں تپر چھ باغ واغ گتل سائڈو کی نیتن میں سیٹ اپ چھ کھڑا کرن انشاءاللہ سہ تہ ہاؤ بہ تہ کیا گھہ برہ کن چلو اس تھو فی الحال گاسہ ٹکرت بیس
مےٚ راتھ تھوٚمُت کَمرَس أکِس منٛز ییٚکیٛاہ ییٚتٮ۪ن چھُ مےٚ مکان اَکھ، سُہ چھُنہٕ سون کینٛہہ، سُہ چھُ مےٚ روٚٹمُت یِتھَے کٔنۍ، بہٕ چھُس تَتھ یِتھَے کٔنۍ رٲچھ وٲچھ کَران، تہٕ سُہ چھُ بیٚیِس نفرٕ سُنٛد، تہٕ تَتہِ چھُ مےٚ کیٛاہ چھِ یَتھ وَنان راتھ تھوٚمُت مِٹیٖریَل وَرٲیِتھ، سُہ چھُ رَلاوُن، سُہ چھُ ڈرٛمبَن منٛز بَرُن، تھاوُن مِٹیٖریَل تَلٲیِتھ، تِکیٛازِ یَتھ چھُ موسمٕچ حالات خراب، تہٕ پَتہٕ وٕچھو اِنشاء اللہ برونٛہہ کُن کیٛاہ گژھِ۔ چلو کَرتے ہے جی دروازا اوپُن، دروازٕ یَلہٕ، تہٕ بہٕ ہاوو تۄہہِ یَتھ منٛز چھُ سیلیج، کیٛاہ چھُ سیلیج، بوٚڑ چھُ نٮ۪برٕ کَنہِ، تہٕ ژھٕن یہِ دوٗسرے کانٛہہ مکان ہے چھُ، الگ الگ ڈرٛام، یَتھ منٛز چھُ الگ الگ فیٖڈ چھُ، کوٚش کُم چھُ، واٹھ چھُ، تہٕ فِلحال یۄس کٲم کَرٕنۍ چھِ أسۍ کَرو فِلحال سۄے کٲم، کۄس کٲم چھِ مےٚ راتہٕ پٮ۪ٹھ تھٲومٕژ اَڈلی جی، اَڈلی روٗز نہٕ کیٚنٛہہ، لیٹ گوٚو، دیکھے جی چلو کَرتے ہے جی سٹاٹ، چلو راتھ تھوٚمُت ؤٹِتھ کَرو واش، بوٗٹھ ژھٕنو فِلحال کٔڑِتھ، تِکیٛازِ اَسہِ چھُ یہِ کوٚش تہٕ کوٚم رَلاوُن، تہٕ یہِ اوس راتھ اَڈلیُک روٗدمُت، أڑن رَلٲو راتھ، أڑن چھِ آز رَلاوٕنۍ، فِلحال رَلاوو ییٖژاہ ہن، تہٕ پَتہٕ وٕچھو برونٛہہ کُن کیٛاہ پرٛاسٮ۪س روزِ، سُہ تہِ ہاوو تۄہہِ سۭتۍ، کَرو سُہ تہِ شِیر، راتھ اوس اَسہِ کوٚم تہٕ کوٚش ترٛوومُت پَتھَر، اَتھ اوس کوٚم کَم پَہَن گوٚمُت، اِسلیے اَننو مےٚ گَرِ بیٛاکھ ٹھیلہٕ، وۄنۍ ترٛاوو اَتھ کوٚم تہٕ کوٚش بیٚیہِ سۭتۍ، تہٕ یہِ کَرو أسۍ مِکٕس، تہٕ پَتہٕ تھاوو أسۍ یہِ سِفیر کٔرِتھ، أسۍ مۄکلاوو ییٚتٮ۪ن جاے، اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ کٲم گاسہٕ ٹٔکراوُن، أسۍ چھِ پانَے اَتھو سۭتۍ ٹٔکراوان، فِلحال چھَنہٕ اَسہِ چاپ کَٹر کِہیٖنۍ، تِکیٛازِ تیٖژاہ اِنکَم چھَنہٕ مےٚ وٕنۍ کِہیٖنۍ، مےٚ چھُ سٹاٹٕے کَرُن، اَتھ چھُ لَگان وارٕ وارٕ ٹایم، تھاوو فِلحال ییٚلہِ مےٚ شیپ فارَم بیٚیِس جایہِ سٮ۪ٹ اَپ گژھِ کھڑا، تہٕ وارٕ وارٕ اَنو سٲری چیٖز یِم اَتھ منٛز ضٔروٗرت منٛز چھِ ضٔروٗرت چھِ پٮ۪وان، تہٕ چلو کَرو یہِ سٹاٹ یہِ پرٛاسٮ۪س، أسۍ ژھٕنو یہِ رَلٲیِتھ، چلو أزیُک ویٖڈیو اوس یوٚتُے تام، برونٛہہ تھاوٕ بہٕ واریاہ ویٖڈیو تہِ، چھُ مےٚ برونٛہہ کھالہٕ بہٕ اَمہِ مٔزیٖد تہِ ویٖڈیو أتھۍ شیپ فارمَس مُتعلِق، تہٕ باقٕے ویٖڈیو آسَن نہٕ مےٚ کھالٕنۍ کیٚنٛہہ، مطلب باقٕے ویٖڈیو کھالہٕ نہٕ بہٕ کیٚنٛہہ، مےٚ چھُ صرف مُدا تہٕ مقصد شیپ فارمُک یِمَے کھالٕنۍ، یِمَے ویٖڈیو تیٖلَن ویٖلَن ہِنٛدۍ، تہٕ پَنٕنُے شیپ فارَم کھالہٕ بہٕ، أتی آسہٕ بہٕ پَنٕنُے ویٖڈیو بَناوان، أتی آسہٕ بہٕ کانٛہہ کالہٕ پَگاہ صُبحَس کیُتھ بیٛاکھ ویٖڈیو، بہٕ کھالہٕ یِتھَے کٔنۍ ویٖڈیو پَتہٕ ویٖڈیو، کِتھ کٔنۍ چھِ فیٖڈِنٛگ کَران، کِتھ کٔنۍ چھِ أسۍ گاسہٕ ترٛاوان، کِتھ کٔنۍ چھِ أسۍ گرٛیزِنٛگ کَرناوان، کَپٲرۍ چھِ أسۍ ترٛیش چاناوان، یا بیٚیہِ کیٚنٛہہ اَخراجات دۄہ دۄہ، أتھۍ مُتعلِق آسہِ میون ٹاپِک دۄہ کھۄ دۄہ گژھان، اُمید چھَم میون ویٖڈیو کَرَن شِیر، میون ویٖڈیو کَرِ لایِک، میون ویٖڈیو میٛٲنۍ چَنَل گژھِ سَبسکرٛایب، وۄنۍ میون مطلب مےٚ کھُلٲو چَنَل، بہٕ چھُس یوٗٹیوٗبَس پٮ۪ٹھ نوٚوُے، بہٕ وَنہٕ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ میٛانہِ چَنلہِ پٮ۪ٹھ نٔے چھُ مےٚ کٔرِو سَبَسکرٛایب، بٕے چھُس یوٗٹیوٗبَس پٮ۪ٹھ نوٚو، فِلحال کٔرِو تُہۍ میٛٲنۍ چَنَل سَبَسکرٛایب، مےٚ کٔرِو سَپوٹ، یِم شیپ فارمَر چھِ کٔشیٖرِ ہِنٛدٮ۪ن پٮ۪ٹھ چھِ مےٚ یِہوٚے اُمید، مےٚ کَرَن سَپوٹ، مےٚ پَکناوَن برونٛہہ، تہٕ تِکیٛازِ بہٕ بَناو نٔو ویٖڈیو برونٛہہ کُن، چلو رۄب تھٲینو صحتو سَلامَت، رۄب دیٖنو خوشی، رۄب کٔرِنو خوشی عطا، تہٕ رۄب دیٖنو مٲلِس ماجہِ ہِنٛز خدمت کَرنُک توفیٖق، یُس مےٚ مول موج وٕنۍ
وٕنکیٚس تٔمِس تہِ تِہِنٛد صحت و سلامت تھٲیِن پَروَردِگار تٔمِس تہِ. چلو کَرو برونٛہہ کُن باقٕے ویٖڈیو تہِ کھالو. چلو ہاوو تۄہہِ برونٛہہ کُن کیٛاہ کیٛاہ چیٖز چھُ مےٚ گَرِ, کیٛاہ کیٛاہ یِم چھِ مےٚ تھٲیمٕتۍ, کیٛاہ چھِ اَتھ وَنان جانوَر. چلو رۄب تھٲینو صحت و سلامت. کَرو یہِ ویٖڈیو بنٛد. یوٚتُے تام اوس میون, یِم دِیِو مےٚ اِجازت. میون ناو چھُ شکیٖل. اَسلامُ علیکُم.